مسلمانو، أسۍ سٲری چھِ زانان، اَسہِ چھُ سٮ۪ٹھاہ زیادٕ محبت آلِ رسول صلی اللہ علیہ وسلم ہن سۭتۍ۔ اہلِ بیتن سۭتۍ محبت کرُن چھُ ایمانُک حصہٕ، مسلمانو۔ کاش، کاش ہم سے سنا ہوتا، کاش ہماری سنی ہوتی تو آپ ہمارے زبان سے اہل بیت کی محبت کے بارے میں بہت کچھ سن سکتے تھے۔ کاش آپ نے کہا ہوتا۔ مسلمانو، اہلِ بیتن ہُنٛد محبت چھُ سانہِ ایمانُک حصہٕ۔ لیکن یاد گژھِ تھاوُن، مسلمانو، أسۍ چھِنہٕ کٲنٛسہِ ہٕنٛدِس محبتس اندر غلوُک شکار۔ غلو چھُ حرام۔ أسۍ اپناوو تِمے تعلیٖمِ مبارک یِم زن رۄبن کٔرۍ نٲزِل اور یِم زن بیان کٔرۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ أسۍ سٲری چھِ زانان، سیدنا حسین رضی اللہ تعالیٰ عنہ سٕنٛز شخصیت چھِ عظیٖم، اہلِ بیتن ہٕنٛز شخصیات چھِ عظیٖم، رضوان اللہ علیہم اجمعین۔ تِمن ہیٚکہِ نہٕ دُنیاہُک کانٛہہ انسان مقابلہٕ کٔرِتھ۔ اور اسہِ سارنٕے گژھِ محبت آسُن، الحمدللہ ثم الحمدللہ، اسہِ چھُ سٮ۪ٹھاہ زیادٕ محبت اہلِ بیتن رضوان اللہ علیہم اجمعینن ہُنٛد۔ یہِ چھُ ایمانُک حصہٕ۔